اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وقال الله سبحانه وتعالى أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم. الحج أشهر معلومات ومن فرض فيهن الحج فلا رفس ولا فسوق ولا جدال في الحج. سئل النبي صلى الله عليه وسلم أي أعمال أفضل؟ قال إيمان بالله ورسوله. قيل ثم ماذا؟ قال جهاد في سبيل الله. قيل ثم ماذا؟ قال حج مبرور او كما قال رسول الله صلى الله تعالى عليه وسلم. میرے محترم بزرگوں، دوستو، عزیزو، تمام تر تعریف، تمام ہم تر حمد و ثنا، تمام تر پاکی نقصان کیا ش تمام تر پاکی یون کیا ش یون چی چلا آش کڑی کھشا پتہ پانے امی خگرار ستن تنا حضرت اللہ جل جلالہ و منوالہ پاک درود پاک سلامت حضر احمد برزا جگدس حضرت احمد مشتبہ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم. اللہ تعالیٰ اگرچہ آخرس پہ سوچ مگر سید الاولین بنائی تو سوزن سید الاخرین بنائی تو سوز اور سری مارکر پر تھونا ختم نبوت اکتاج امن پتن مکہین دی اور یہ میں چھتیم فرد واحد آخری نبی صلی اللہ علیہ وسلم امن پر اللہ تعالیٰ تروہ بھی کم پیش وقت پتن حجت الوداع اندر عرفات کس میدان اندر یہ آئی اللہ تعالیٰ نزل کر الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا. آز آز کو میں پنن دین کامل یا رسول اللہ مخلص نہ چھنس کی اچھا اوتر تک میں عرض خواہش اسلام چ لہری ہند پش یل پش لوگ تعمیر گو مکمل مکان گو مکمل تو بزرگو دوستو اس خواہش نا حج اصلی مقصد چھو تکمیل ایمان تکمیل دین تکور اللہ تعالیٰ تکمیل حجس مزن یہ آئے نازل کرت اور شروع چھو لا الہ الا اللہ چھو امیک کن امی تعمیر اور پش چھس حج اور یہ کلمہ کیا چھو اوتر بوز دوئی تھوڑا کلمہ کو بس سر سے انکار کرو سو یس تو چھس یس مخلوق یس چیز اللہ تعالیٰ نے بنو سو یم پہاڑ استن یم آسمان استن عرش استن قرس استن لوا استن قلم استن نبی استن فرشت استن جبریل استن ہم پتہ کیا روت ام چھ سری مخلوق بادشاہی حقیقی جو حضرت اللہ جل شدارو
خدا کر سر سی در گزر مگر شرک سائن نہیں کی ان شرک حدیث لقمان ونا پنج صاحب ان شرک لظلم عظیم چھ صاف کر اچ اخ و اچ ونا ایمان جس دس ایمان اندر دکان سندا مکان سندا وزیر سندا پیر صبن سندا یہ گو شرک اللہ تعالیٰ اچ حجس من حج خج کم حج چانس ات اسلام چہ تعمیر گوس گھن تکمیل ایمان گوسی چھ گھن چھ گوس اچ سوری نیر اندر دلس من بسن حضرت اللہ یہ حج اگر حج تہ بیس تیل کیا فائدہ آو حج کر تھی سلسلس من کرے مے اوتر گزارش وار سان حج کیا یتھے گھر دراک حج چھ لا الہ حج اللہ کیا من کچھ نہیں مشرق سے لے کے مغرب تک شمال سے لے کے جنوب تک ذرے سے لے کے پہاڑ تک قطرے سے لے کے سمندر تک چونٹی سے لے کے جبریل امین علیہ الصلوۃ والسلام یہ سب کچھ سارے جمع ہو جائیں کچھ کرنے میں اللہ کے محتاج ہیں اللہ سب کچھ کرنے میں کسی کا محتاج سوئی اوست سوئی مالیاس چن زیب سے چھ اندر والن دلس سوئی اوست سوئی مالیا آسے سوئی سوئی کر جہا دلو سوئی سری اندیش کاش آز وہ پائے ان چھوٹوں سے پائیس پہ ہمان گھر درم ساتھ گھر دراک نیت کے جت دبنے اللہ تعالیٰ ان کاروا یت مکان استلا یت فیکٹری تلا یت وزارت استلا یا صدارت استلا ان گاڑین پاڑین بینک بیلنس تہ کڑ آ سنس من بینک بینکس من کچھ لاکرس من سن تت تہ کر لا اور پنس ات نا صدارت تہ وزارت تہ ات تہ کر لا خاندان ہت چھ نیران وہ تو کشنا پتہ ون مے پوت کو تو مشیج من دپان شی اللہ تعالی کربا من من اشنا ون تے لا ایم کیا چھ پوت پتہ پیر سے باسا سے ایئرپورٹ اس تان دپان شی اللہ تعالی ات گائیڈ تے گو لا کر ن مس نیچوس اس انجینئر چلاوان اوس نے ایم اس تے کر لا ای چھ پتہ یم اس پیر اس ایت ہسا پتہ لو ای کیا چھ ایت کر ایم اس کار مکلا ون نیچ دپو مے گڈنک ٹرننگ پوائنٹ ایمان ہشناون اللہ تعالی بکو شست چ کیا چھ گڈنک ٹرننگ پوائنٹ گڑ چھ سرسی لا کران پورن بسم اللہ توکل تو اللہ پس اللہ طرف متل جن پوت نظر کی ہے مکلیو شنو چھو پت ونیو مے پت چھ سو گشنا اوتر ون مے عرض کر مے پت چھ سو گشنا نیم احرام گنا امی ہتر کمی ہتر عمر خاطر پت چھ احرام گنا نیوز منا یسو خان دارین رفیق حیات امس گو کر لا یہ موقل یہ نان زنان ثن ام سن مرد فی الحال اٹیچی تم گئی تم گئی گھن لگیجس مکلو کن تنہا رودک ون یا اللہ پتہ ونو مے بیا ٹرننگ پوائنٹ پہ دپان اللہ تعالیٰ کڑوا پلو کیا اس پہ چھ پتہ پہ برا ہے لوگ تا کفن ٹھیک گویا کفن امس پتہ کیا پڑا خدا صاحب نوز وچن اللہ وچن مچر چھ یہ دیوانگی چھن یہ اللہ تعالیٰ کت تک سمجھا کڑوا یہ پلو مادر ذات ننگے چھس تمس بیوقوفس نن پلو پن تم سند کیا تمس کت یہ مون یہ مون ثنا کنس ہند کہنا چون حاض امس ون خدا امس خدا سے تعلق گا یہ ونان یہ تون وزارت تہ مین صدارت تہ مین فیکٹری تہ مین ہو مون یہ مون بج پاش سربراہ بیوقوف چند پن پلو سن پلو کھیت دہن ساسن ووت چھ رات زامدر کٹھی بوٹھ نا واٹا والی تو کڑ نبر کرا کلی وس کراچی پہ یہ گئی سن بون ولت یہ روز بہت تیل ننگے تیل کیا ون جانور چوسی نا کھس نا پھٹراؤن یہ کھ پانس مول اس کھال ہار ستی بیس کڑ مان مان پرت پان اس سدرس تار سی دبز مسلمان مے چھ سہ لائی لائی لا سمجھا حجس مس چھس نا یہ سمجھ آمت ون چھ سہ مو سمجھا مکلو اللہ ون ننگے روٹس ون کیا کر ات با کڑ ون ثن یم ساری جانور تھکہ تھکہ کڑ ات بیگ مز کڑ یم احرام پچہ زن آسن سوت ان رنگ دار آسن سہ سمجھی چھ احرام پچ کیا سفید ان پرس آئی کرس ویڈی وسان
کر پنس پانس ستر عورت کیا کر تونی پہ گوڑن بن تان کٹھن بن تان یہ زنان تہ موکلے وہ موکلوک موکلو سا ونانے کھانا کھال وہ کرہن ماز پہ کیا لبیک اللہم لبیک لا شریک لک لبیک ان الحمد والنعمت لک والملک لا شریک لک. اللہ تعالیٰ دہ میان بند موکلو یہ سوری موکلو ادا میان بند بلا کر آز سودا ثم سمون بچو کر سودا ماچی سری رنگ فاد ماچی سری بے وفا یمن سری بے وفائی یمن تو چاہ تما ہمیشہ خطر کسن جدائی تائی بس پوشون دنیا مز قبر مز حشرس مز مدانی معاشرس مز جنت مز بلا کر مے سودا بہت تروف سا چھ ونان بہس بنگلے پارٹی سربراہ بہس پن ملک غریبا پیو خطر نا یہ چیز کت رنگ تن سنگ تن ڈنگ تن نار تن لبیک اللہم لبیک سہ سوری کڑنا پہ کس وات ون مے اوتر پہ کرانس پہ کرانس استقبال کعب اخ بوس پہ کر ست چکر تر رمل ٹور نارمل اٹھ بوس حجر الاسودس نش کر حجر الاسود پہ کن پہ زرکس عمرہ عمرہ ونان پہ چوان تریش تریش پہ کر بیاکھ بوس اور پہ کھسان صفا مروا کر دیا صفا مروا کر پہ مس کھان گئی احرام چھ پابندی یہ نما ڈلک یہ نما پلو دے مے لاگن تو وہ کڑک ثی زنان زنان فیکٹری فیکٹری دکان دکان تجارت تجارت وزارت وزارت پہ گھنٹہ بیس تو احمق یہ تور ما گھک وہ دے اجازت لاگ وہ پلو مگر مے تر اوتان اس پلو ترت مے ستن تھوت یار آز نہ وہ وچ پلو لگ روز یا بہت سے یاد کن ثہ مشرا مشی وچ ٹھیک ٹھیک ہے حج کر پہ پھسکین ٹھیک ہے بہت قدر بتلک وقت نبی تان کڑنو مے پلو ولی تان کڑنو یہ پلو تم ولی دوم دبیو کہین چھ خدا اس ورائی کھے سمجھ چھ متگی یہ دمبل یہ کیا دین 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 یہ دین احرام گنڈ تمہیں ورائی گھس نا آسن وہ کت ہمر سے ون مے اوتر وون مے سن تمس عراقس واقع سن وون مو تمہیں اوتر عراق دہ پھر سات صبح یہ ونان ام سی دلس گا نا تھوڑا ہمت ہش ایمان اضافہ گھن عراق درائی جماعت تمہن دن تم نا چھلت چھکت تم اس محنت کران او ہو آج چون گنٹن اتس کھی شیطان وچان تلت بوزان تلت تمہن دن تم خون پھاٹوان پہ لبیک پہ پتہ تور گا واپس لبیک ابدی بس حاضر کیا گھس آج کت بوس آج کنن گوت ٹوک سو زبان موکلیم دل تش تان مین پہ خراب آئی سو جماعت عراق پہ میکاتس پور تمو بدلے تمو احرام گنڈک تو پورک لبیک زرکس پڑت پورک لبیک اللہم لبیک یم پور تمس گو واپس ہوت پہ ہم زرکس ہت پہ یم زرکس پورن لبیک کر نیت ہر گو سال اخ مز بڑا ست وہر ام تور لبیک تور گو سال لا لبیک بس نیت گھس واپس بس کیا کر دیں اتنی چین سوری کار گزری مے برو کیا کرنے ات مز جوان تری لٹ پڑن تری لٹ گو سہل ات موقع جوان تم اس پن پان ٹوٹمت خدا سندس محبت مز رسول پاک سندس عشقس مز
فیمس لالبے کو گو جوان تہ بوز گوس ہے چچا ہے چھ بور دان لا پہ پور رچ گئی نا لال بائک گوبرا چچ بوس بوس چچا کیا فائدہ گھنٹہ پانچن دہن ڈاک پانس کر سہل کتھا حج کر یہ اڑوتی گھس واپس ہے پوترا پوترا ٹھ بوزت آز ٹھ بوزت تجا توجہ مے کن ٹھ بوزت مے وات شیٹھ ولی بوز شیٹھ ولی مے چھ سوس اہن پوترا یہ پریت یہ گھان لو تیل کیا خالی تلان کیا پریت ولی یہ پیدل چی پی کیا تین ڈاکس تان گوبرا یہ دکل لگم رٹم کس پہ ٹکٹ آسمانس کن چشم یا اللہ تعالیٰ اسک شٹھن ورین ون تھم لال لبے کا یہ چھ تمہیں راس بہ کس بہ ان رسو یہ وتھ کر وہ کورتس بہ ان نش تہ رسو اقدم آس چکر تو پیو کشو نا پتھری پورم امت زنگن وٹھا وٹھا تریشا ویشا اڑین چھ پتھری پھورک ہیسا آو دپان ہیری گو آسمان کی طرف آلو ہاتھ پھین دیت آلو میانہ بندہ شیٹھن ورین ون تھم لبیک مے وت مے یور ون مے شیٹھن ورین لال لبیک شیٹھن ورین دیت مے ڈک چھ نا ون تہ مین ست سوران یوت چھ چ میون گس مے پڑ عرصس پہ فیصلہ آز کور مے ازک لبیک تہ قبول پتم شیٹھن ورین ہند لبیک تہ کر مے قبول اللہ تعالیٰ کرن تہن تہ آز یم حجس گھن تہن تہ کرن اللہ تعالیٰ وچان کیلس تو کالس شرک ورک موکل آو ویت ان کل ٹھٹ بہر احراما عمرہ عمرہ کر مکٹ وہ پن پل مز کت خانے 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 آبس اخت تو وہ رحمت وسان شیٹ تمس نماز طواف کر ژتجی تمس نماز پہ نفل نماز برس گئے وہ تمس دس یا شیٹھا تمہیں رحم ووت روزم شبہ قدرس من ونان آزا تترے مارا تمام اخ قطر دتم گھو سی نو سارے چھوک یہ حق تو پوز ات اللہ تعالیٰ سند رحمت کے قطر سی گھر سی کائنات صاف و پاک اللہ تعالیٰ کریم اللہ تعالیٰ غنی خزانہ وول سہ اللہ تعالیٰ ونان بیگلا قطر منگان ثہ بہ مس خانے کعبس کر ث طواف شیٹھ رحم سہ دمے کچھ یا اللہ مے کتہ ہیکت مے چھ نا تکلیف ڈسک پرابلم کوٹھن پرا کت اچھا اد پر نفل یم ات گمس نماز پر تمہ ور پر نفل ما چھ پر کچھ بنا کھڑا روزن کیا کرسی پی اچھا کوتا قریب سہ بول اچھا یت رت خانے کعبس من وچ تھل تھل یہ میون گر ٹھ دمے توتہ وہ وچنس پہ کس دمے کیا دمے وہ وہ کمس دی کیا وچ ون وچن نا خدا یم سال کورنس رب العالمین ہوش سال کورمت خدائن امس سال کورمت رسول خدائن سب امس دون جائن گھن سالس اج وون راپ اوتر وون وون مے ٹور چیز ہت گئی کس چیز ہت خبر یاد چھ ہت چھ چار چیز آ وردم شاہ خاک در گنجے تنیس پچا چکورتم سال خالی آسے مچھی ٹور اڑمی چیز سی نیستیو حاجتو عزو رو گنا آور دم نیستی حاجت عزو رو گنا تکلت سامان خریدار چھس اکھ روٹنس تو چھو ہوج روٹنس نہ تیل چھو بڑیو تاون زدو مس چھو خانے کعبس من اتی بہت پران نماز
وۄنۍ بازرَس گٔژھۍ تَن کیٛاہ کٔرۍ تَن اگر وۄنۍ حج کَرنہِ چھُ آمُت تیٚلہِ نیری نہٕ یہِ کعبہٕ منٛز نٮ۪بر. أتی چھُ کَران اَکھ دۄہ زٕ دۄہ ترٛےٚ دۄہ مٔنٛزۍ چھُ کَران نفل طواف, مٔنٛزۍ گژھان نہ کیٛاہ چھِ وَنان عایشے پٮ۪ٹھ تَتہِ گَنڈان احرام یِوان, مٔنٛزۍ گژھان حجہِ عُمرے کبیٖرہ کَران مٲلۍ سٕنٛدِ طرفہٕ گژھان جیٖرانہ نَتہٕ گژھان طایِف. یِتھَے پٲٹھۍ یِتھ پٲٹھۍ مےٚ اوترٕ ووٚن کِتھ پٲٹھۍ چھُ کَرُن, وۄنۍ چھُ کَران أتی. أتھۍ منٛز گوٚو دۄہا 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 دۄہا, مال کَتہِ چھُ, یُس سامان سُہ کَتہِ, سُہ کَتہِ چھُ, تُہۍ چھُو نہ ییٚتہِ, سُہ مال کَتہِ, مال چھُ وٕنہِ سۭتی, یِم ژور مجمہٕ چھِنہ یِم, سُہ کَتہِ چھُ, وٕنہِ گوٚوُے نہٕ سودا, ییٚلہِ نہٕ یہِ میزبانٕے وٕچھ, وٕنہِ گوٚوُے نہٕ خۄدایہِ سۭتۍ مُلاقات, سُہ چھُ وٕنہِ أتی. لِہٰذا کٔرِتھ لِہٰذا چھُنہٕ أمِس اَتہِ اَسنُے, سُہ کَتہِ گوٚو بازرَس چَکر کَرنی. اگر لَتہٕ موٚٹ تہِ گژھِ یہِ کٔژھ نہ کٔر تَفا واف کَران کَران کَرنے لَتہٕ موٚٹ, اُف تہِ کٔرۍزِ نہٕ کٲنٛسہِ. تَوَے کِنۍ چھُ تَتہِ سُہ جُملہٕ عام, حاجی صبر حاجی طٔریٖق, یہِ چھُ عام صبر صبر. سُہ اوس بُزرگا کِتابَن منٛز, سُہ اوس بُزرگا وَتہِ پَکان, أڑۍ کِنۍ ترٛوو دٮ۪د صٲبۍ نہ توٚملہٕ چھوٚلُن, تَمیُک چھٔلِن ووٚن ترٛووُن, یہِ پیوٚو أمِس سورُے پٮ۪ٹھ, أمۍ ترٛوو آسمانَس کُن نظر, اَتہِ ؤژھ یہِ نظر پیٚیہِ أمِس زَنانہِ پٮ۪ٹھ تہِ, بامبرے أمِس گٔے شِولِنٛگ نظر, تہِ ٲس تِژھٕے ؤلی سٕنٛز نظر, ہے خۄداے سٕنٛدِ ؤلی مےٚ حظ ترٛوو مےٚ الگٲب, مےٚ حظ ٲس نہٕ پَتہ سُہ تَلہٕ کَنہِ اَمدَم ترٛووُم نہٕ الگٲب, نَتہٕ خۄداے سٕنٛز باندی بَنے چھے نہٕ ژےٚ وٕچھان, دوٚپنَس اَدٕ بہٕ حظ چھُس پنٛنِس رۄبَس کُن وٕچھان, نہ حظ تٔمِس کیٛاہ چھُکھ وَنان, دوٚپُن تٔمِس رۄبَس یا اللہ بہٕ اوسُس رَسرِ وٲنِس لایق, بہٕ اوسُس وٕچھُم چون کَرَم تہٕ یَژھان ژےٚ ترٛوو تھاوُن وٕنہِ چھٔلِن وُن, مگر لَتہٕ موٚنٛڈ گژھِ اُف تہِ کٔرۍزِ نہٕ تَتہِ. مدیٖنَس منٛز اوس اَکھ ؤلیا اَکھ, اوس ہا بِچارٕ, أمِس اوٚن مُریٖد آو دۄدا پودا وٕچھُن ژوٚک, نہ گژھِ ژوٚک کَتہِ, کیٛاہ چھُ کیٛاہ چھُ بے وقوٗف, شامَس چھُم خوابَس منٛز آسان رٔتۍ رٔژ سُلیا کَران, دوٚپنَس گژھ توٗرۍ ییٚتہِ مٔدرِ میلی نیر, ییٚتہِ کیٛاہ چھُکھ کَران, مدیٖنٕچ گَردِ تان چھُ شِفا, مدیٖن چھِ سُہ چھُ نَیہِ ہفتہٕ مدیٖنُک سفر, خٲر چھُ وۄنۍ أتی پٮ۪ٹھ, وۄنۍ چھُے پانَس تام اَنٛدر بیٚکھا کِنہٕ رحمتَس منٛز بیٚکھا کِنہٕ نٮ۪بر نیرَکھ بازرَس منٛز, زٕ چیٖز چھِ عام تَتہِ مِلان, کٔژ چیٖز, وفوٗر, کانٛہہ کَنٹرولٕے چھُنہٕ تَتھ, یا چھُ ایٖمان مِلان نَتہٕ چھُ سامان مِلان, وۄنۍ چھُ حٲجِس پانَس تام سامان ہٮ۪تھ یا تَتہِ کیٛاہ چھُ سامان, میڈِن کوریا میڈِن چاینا, سُہ کِنہٕ نٮ۪برٕ کَنۍ ڈولان, وۄنۍ کیٛاہ کَرٕنۍ, بہٕ کیٛاہ وَنہٕ ییٚتہِ اَسہِ تَتھ, خٲر مۄکلیو, یہِ چھُ وۄنۍ ییٖتٮ۪ن دۄہَن مٲتھۍ خانے کا, مگر وٕنہِ مِلیو نہٕ خۄدا صٲب, أتی چھُ پٔتمٮ۪ن دۄہَن, بہٕ چھُس یہِ گویا سَمجھا, بہٕ ما چھُس سٲلِم پٲلۍ شالہ, بہٕ تٔتھۍ پٮ۪ٹھ ژےٚ اوٚنتھَس, بہٕ مُلاقات کَرٕ پَنٕنۍ, یہِ چھُنہ مال سۭتۍ مےٚ, بیوٗتان بیوٗتانٮ۪تھ میٛٲنِس گَرَس منٛز ہے چھُکھ, ژےٚ کیٛاہ کٔمی چھےٚ, رحمتَس منٛز تَلہٕ رحمت وَسان تہٕ پٮ۪ٹھٕ رحمت, تَلہٕ رحمت اُبران پٮ۪ٹھٕ رحمت وَسان, ژٕ کیٛاہ چھُکھ پریشان, ژےٚ کیٛاہ تنٛگ کیٛازِ چھُکھ, کُنہِ قٕسمٕچ خٲمی چھے, یُس نہٕ کُنہِ جایہِ مےٚ اوس سُہ میلی نٮ۪برٕ کَنٮ۪تھ, أزیُک کۄکُر میلی نہٕ پَگاہ, ژٕ وٕچھ کیٛاہ کیٛاہ چھُنہٕ مےٚ ییٚتہِ تھوٚومُت, وۄنۍ اگر نَے پونٛسہٕ یہِ کیٛاہ گوٚو, یہِ کیٛاہ گوٚو آبہِ زَمزَ, یہِ گوٚو ٹانِک شانہِ ۂت, کیٛاہ ٹَنہٕ وادٕ, وٕچھ کَم فرٕض چھِ مےٚ تھٲیمٕتۍ مَسجِدِ میٛٲنۍ پنٛنِس گَرَس منٛز, ٹھہرٕ بہٕ سَمکھی ژےٚ وٕنۍ, ژٕ آہَم تہٕ بَس بہٕ نیرَے, ییٚتہِ نَے چھُو نہٕ تَتہِ ؤزیٖر اعلیٰ اوسُے ژور بوٗٹ ٲسی ژھٮ۪نان, پَتہٕ اوسُے سُہ ڈی سی سَمکھان, ؤزیٖر اعلیٰ سٕنٛز چھَنہٕ کَتھٕے, ژٕ آہَم تہٕ بہٕ سَمکھے, بہتر بہتر, بہٕ وٕچھ نا طلب تہِ کۭژاہ چھے, تَڑپ تہِ کۭژاہ چھے, اِخلاص تہِ کوتاہ چھُے, مےٚ چھُ تَتہِ وٕچھُن. اچھا اَمہِ پَتہٕ دۄہ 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 دۄہ, یا اللہ وۄنۍ گوٚو واریاہ کال, یِنہٕ وۄنۍ موت یی روزِ نہ ییٚتی تہِ کیٛاہ پَرواے چھُ, یا اللہ وۄنۍ تِم توتہِ سَمکھام کَر, بہٕ حظ سَمکھے نٔیمہِ تٲریٖخ, کٔہۍ سَمکھے, کیٛاہ سَمکھے, نٔیمہِ ذِلحج سَمکھے بہٕ, اللہ کَتہِ خانے کعب, ہا نہ بہٕ حظ سَمکھے عرفات کِس ڈیزٲٹ ریگِستان سِکِلِس مٲدانَس منٛز سَمکھے, کَتہِ کَتہِ وایِٹ ہاوسَس منٛز نہ اَدٕ کَتہِ سِکِلِس, یُس ؤری کِس ؤریَس غٲر آباد چھُ آسان سُہ زٔمیٖن, سُہ عرفاتُک زٔمیٖن, بہٕ سَمکھے تٔتھۍ, خٲر
چھ دہ دہ گژھان وۄنۍ چھُس بہٕ حجِک پانٛژھ دۄہ بوٗزِو اوٚتام بوٗزِو ٹٔرنِنٛگ پویِنٛٹ گَرِ نیٖرِتھ تہِ کوٚڑنَس سورُے اِیَرپوٹَس پٮ۪ٹھ کٔڑنَس پَلو تانٮ۪تھ وۄنۍ چھُ حرمَس منٛز کَران گَتھ چھُ مٔنٛگہِ کَران کیٛاہ حج الاسودَس مٔنٛگہِ کَران مُلتظمَس نالہٕ مٔتہِ رَٹان چھَنہٕ پَتہ کیٛاہ گِلافہِ چھُ اَتھٕ ڈالان پَتہٕ بٕتھِس مَتھان کَتھ چھا سَمجھا یِوان کِنہٕ کِہیٖنۍ وۄنۍ چھُ دیوانہٕ گوٚمُت خانے کعبَس خۄداے سٕنٛدِس گَرَس. دُہا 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 ووت سٔتِم ذِل حج. کوٚت ووت بٔڑِوان اجالو آجا یا اللہ کیٛاہ گژھِ کَڑوا یِم پَلو یِم ٲسِس نہ اوترٕ کٔڑمٕتۍ یہِ چھُنہٕ کَمال کیٛاہ اوترٕ چھا مےٚ لا پَنٕنۍ سٲرسٕے کٔڑِکھ پَلو لوگُن احرام یِتھ پٲٹھۍ ووٚنُے اہن سا ژٕ ریڈی تھاوُن ٹایم چھُنہ آسان زۄپہٕ کوٚم کھوٚتُن میٹَس بِسمِ اللہ. یہِ چھُ تھاوُن تھوڑا زنٛگہٕ پَہَم یَلَے بیٚیہِ چھُنہٕ اَتھ کَرُن کیٚنٛہہ بوٗزوٕ چھِ زنٛگہٕ تھاوٕنۍ یَلَے با یہِ نِتھ یَپٲرۍ یورٕ اَنتَن یہِ چھِ اَکھ طٔریٖقہٕ بیٛاکھ طٔریٖقہٕ ہاووُے پَتہٕ أمِس وٕچھُن آسہِ سُہ یُس پَتہٕ ہاووس ییٚتہِ ہیٚکہِ بِلَٹ تہِ گٔنڈِتھ یہِ گژھِ آسُن ہیٚرِ کۄٹھیو ہیوٚر کۄٹھیو بۄن گۄڈو ہیوٚر یہِ یَپٲرۍ کِنۍ گژھِ نہٕ نہ گژھِ یَپٲرۍ کِنۍ یہِ ننٛگہٕ تہٕ نہ یَپٲرۍ. سٔتمہِ تٲریٖخ گژھِ آلو کَڑٕ بہ پَلو کٔڑِن پَلو لوگُن احرام گۄڈٕ کٔڑِن ہیٚرِم پَلو یَزار تھووُن کٔڑتھٕے پَتہٕ لوگُن یہِ پَتہٕ ژوٚن تٔلۍ کِنٮ۪تھ اَتھٕ مٕژرٲوُن ڈوٗر تہٕ کوٚڑُن یہِ کَچھ وَچھ ہٮ۪تھ کیٛاہ آسہِ أنٛدرٕوَس مۄکلیو پَتہٕ پَنٕنۍ زٕ رَقٕس کٔژ رَقٕس ییٚتہِ چھُ سٲری پَتہٕ والہِ یہِ بۄن کیٛاہ والہِ پَتہٕ والہِ بۄن ٹٮ۪پاج رَقٕس زٕ سَلام پھِرِ کَرِ کیٛاہ چھِ یہِ والہِ بۄن أتی کَرِ نِیَتھ یا اللہ ؤنۍ بہٕ چھُس کَران حجِش نِیَتھ وۄنۍ ووت حج بہٕ چھُس کَران یہِ کَرُم آسان یہِ کَرُم قبوٗل یہِ کَرُم آسان أتی پٔرۍ ترٛیٚیہِ لَٹٮ۪ن بَڑِ ماجہِ بیٚنہِ پَرَم لٔتھۍ لَبَّیک اللہُمَّ لَبَّیک لا شریٖک لَک لَبَّیک الحمد ونعمت لك والملك لا شريك لك لبيك اللهم لبيك لبيك لا شريك لك لبيك إن الحمد ونعمت لك والملك لا شريك لك لبيك اللهم لبيك لبيك لا شريك لك لبيك إن الحمد ونعمت لك والملك بیٚیہِ بوز مانہِ یا اللہ بہٕ چھُس حٲج بہٕ چھُس مۄکلیو زَنان تہِ مۄکلے پَلو تہِ مۄکلیو گَرٕ تہِ مۄکلیو یُتُے اوت تہٕ وٕنہِ بوزُکھ نہ بیٚیہِ اَمہِ پَتہٕ کیٛاہ چھُ کانٛہہ بوزُن یا اللہ وۄنۍ مۄکلیو وۄنۍ آسے پھیٖرِتھ وۄنۍ چھُم نہٕ ژےٚ وَرٲے کانٛہہ دربار لَبَیک بہٕ آسے پھی اِن الحمدا حمُد شوٗبنے ژیٚے اِن الحمدا وۄنۍ نعمت سارے نعمت چھَم ژینہِ بہٕ اوسُس گَرِ وَنان پیٖر صٲبَن ما ڈی سی صٲبَن اَپُز یِم چھِ سارے نعمت ژینہِ اِن الحمدا وۄنۍ نعمت لکول مُلک تَمام مُلکَن ہُنٛد بادشاہ چھُکھ اوسُس تَتہِ وَنان یہِ مُلک ہمار اَسہِ کانٛہہ فٲصلہٕ ہم کٔرۍ مےٚ نہٕ پَنٕنۍ پَلو شِکَس لَدٕس تہٕ بہٕ کیٛاہ کَرٕ مُلکُک فٲصلہٕ اِن الحمدا وۄنۍ نعمت لکول مُلک تَمام مُلکَن ہُنٛد بادشاہ چھُکھ ژٕ توتِل مُلکہٕ مَن تَشاو تَنزُل مُلکہٕ مےٚ مَن تَشاو
ان الحمد و النعمت لك لا شريك لك چن شريك هي کا امين خدای لبیک بشوس بی پھیر سری ترایت روٹک می چی سری ترایت یگو تی شخص نکہ تے نیچے پنگر ٹنگ ہچ کھما کھما سری ترایت روٹک می چی پالو تا مکلیم می چے چھاڈا لوسم دو ہا بار صاحب گو سک می چی می چت پانس دتم سو مکلو چھ مکچ مکچ کچ چون خانے کعبس مز یہ کعبس مز کعبس مز سجم تاریخ دپان بدلو بدلو یہ کت امہ دہ کت ہے حس کپتا زو وندے یہ حسی تھوت یہ خانے کعبس مز یہ بیاکھ ٹرننگ پوائنٹ اگر یہ توری فکر توری توری نہیں تیل یہ نہ حج قیامت تان تہ فکر تیل لگہ لبن خدا زا معافی دیس امہ پتہ صلی اللہ تعالیٰ دپان حاجا یا اللہ گرس تہ کورت لا پلون تہ کورت لا وزارتس تہ کورت لا صدارتس تہ کورت لا پنن پلون تان تہ کورت ژ لا حاجا کریت خانے کا بست لا کت یہ من دون رت سی اس ڈا کر نچ نچ یا اللہ کعبس کعبس بہ ما چھس بوزا نا یت کعبس حج الاسودس کر لا ات خانے کعبس کر لا ملتزمس کر لا مقام ابراہیمس کر لا صفا مروس کر لا رکن یمانیس کر لا حالانکہ یہ تعریف اللہ تعالیٰ یہ فضائل اللہ تعالیٰ قرآن پاکس مز تو حدیثن مز آمت ان کیا تعریف ان کیا عظمت یا اللہ یاد کر اتا اد کیا ات کرک نہ اد کیا کرک یا اللہ میں چھ اتہ ادا ژ ونتا مے میانہ بندا ژ شیا مکان ضرورت کن کہ گھر گھر ضرورت کن گھر وول چھ بکار ہلا مے چھ گھر وول بکار تن کیا گھر سچ کرات لا کچھ سمجھ یل یسس کابز گو لا و کوس استان چھ چھ ون چھ تہ پھیرا سمند مے زو چھ چھ نہ حجام سمجھ حج کت گوس اس عقل کیا ون اے بٹ پاون یوں تہ بوزن واجو چھ کت گوس کاب حرام چھ آب زمزم حکیم ملتظم رکن یمانی حج الاسود صفا مروہ اتر ات کت گوس حج مطلب نا سمجھے یت کر یت گھرس میری سہ گھر بکار کن گھر وول چھ کرت کرت لا موس ما کیا رودی امہ پتہ امہ پتہ نیران بچور مسافر واتا کت چھ یلہ وہ کت نا گھن ڈائریکٹ کتاب پہ وات گوڑ منا بہو ات کیا ون دہس اچھا بہت دہ اچھا منس مز کیا کر یہ گھس نا ہور کھسن نا اوتر پابندی وون نا مے تم پابندی برابر منس مز کیا کر پانچ نماز کس نماز مدان مدان مش ٹینٹمنٹ پانچ نماز تلاوت تجوی بس دپان اوٹمی بس ون حاجن یل اوٹم وتو تھی تور تک کما کارا کہین یہ کیا ون شیطان نے تھی وچو فلائی اوور کتن تھی وچو ٹوٹ کتن میلت ات ومر اوس کھان تیار پگہ تمس نش سمکھنس ات گوڑ من درو یہ بادشاہ مان کن جائے فوڈ گاڑی ما واچ ات ما وج فوڈ پاکٹ کوشر زیادہ ہات آس جنگ ہے دن بیمار ہے دنس لوٹ ہے دنس تیار ہے یہ ہنسی مذاق کی باتیں نہیں سنا رہا ہوں بزرگو دوستو یہ درد سنا رہا ہوں بہرا چھو اتنی منس مس اخم کس کم تو کت یاد کتاب مز من نیو نہیں نیم ہم آش وار نا تربیت تھی رٹ دب کت وت مس تک اخم کر کس کم منس مز سوچن پانا رات تروت کیا رات کیا ترو خانے کعبہ حج الاسود ملتظم چھن پتہ کیا کیا ترو پگہ پانا گھن کت پگہ رب عالمین سن برو کن وات یہ ودان وہ گوسم نکہ دن وہ گوسم پردے کڑن یت فکلت سامانس ودان راتس
مِناس منٛز اکھ کٲم پانہٕ راتھ ترووُتھ کیاہ صُبحس گژھُن، صُبحس واتہِ کیاہ چھُ ناو فجر، فجر پوٚرُن ٹینٹس منٛز، پتہٕ واتہِ اِشراق، آفتاب کھسہِ، تَمہِ پتہٕ نیرِ کوٚت گژھِ، کوٚت گژھِ، وۄنۍ چھُ کٔمِس چھُ گژھُن، وۄنۍ چھُ گژھُن ہُتھ کوٚرُن تٔمۍ سٕنٛدِس گرس تہِ کوٚرُن لا، وۄنۍ چھُ واتُن عرفات، عرفات ییٚمہِ ساتن تہٕ ووت عرفات چھُ آسان اورٕ اللہ تعالیٰ، أسۍ چھِ اللہ تعالیٰ سُنٛد ؤرۍ یَس منٛز اَکہِ دۄہ آسان شٲہی اِجلاس، کیٛاہ آسان اللہ تعالیٰ چھِ آسان نٔے پِہِتھ کیٛاہ چھِ وَنان تختس، أسۍ چھِ وٕچھان، وٲلۍ چھِ وٕچھان عرفات، کانٛہہ نہٕ یِوان کٲنٛسہِ بوزنہٕ، ڈرٛس تَمہِ قٕسمُک، یہِ چھا ؤلی کِنہٕ یہِ چھُ نبی کِنہٕ یہِ چھُ فقیٖر، کُن دیوانہٕ گٔمٕتۍ خۄدا صٲبَس، وۄنۍ گوٚژھُم نہٕ دَکہٕ دیُن، اَمہِ ساتہٕ وَنان چھُس غلام غلام احمدا کَتہِ چھُ کٲشِر پٲٹھۍ اَکھا، اہن حظ کیو چھُے سۭتۍ مُلکو طلبہ، أمِس تُلِو یہِ سامان برابر، یقیٖن گژھِ یہِ آسُن، یہِ تُلِو سامان، اَتھ چھُ آسان پردٕ تُلُن، او پردٕ مہٕ تُلِوُس، مےٚ چھُ پَتہ اَتہِ کیٛاہ، ألۍ یِمو بِزاتہِ صدوٗر تھٲیِو یو، دوٚپمَے غلام احمدا وۄنۍ کیٛاہ گژھِ، یا وۄنۍ کیٛاہ گژھِ، مغفرتھا مغفرتھا، اَسا گژھِ، مےٚ کوٚرمَے سٲرنٕے گۄنہَن مغفرت، قسمہِ خۄدا چھُ خۄدا تعالیٰ اَمی ساتہٕ خط دِوان عرفاتَس، وۄنۍ بیٚیہِ ما گژھِ یہِ کہِ کٔریٖم خۄدا، یا سۄ موج درٛایَم نہ دارِ کِنۍ، ہے صوبا ہے میون کیٛاہ ؤنۍزِس، ودا ودا ٲسٕم سۄ موج، مول درٛام نَنہٕ وورُے، سُہ اوسُم بوٚڑ، تٔمِس اوس بِچارٕ ڈِسِک پرٛابلِم، سُہ درٛایَم، سُہ درٛام نہ مول گژھن نَنہٕ وورُے مٔسجِد تانٮ۪تھ، ہے صوبا میون کیٛاہ ؤنۍزِس، تِمو تہِ چھُم نہ ووٚنمُت رۄبَن فِرلی ؤلہِ والہِ کَس با مٲلِس ماجہِ تہِ کوٚرمَے مغفرت، بیٚیہِ ما چھُے کیٚنٛہہ، یا اللہ تِم ہمساے درٛاے نہ توٚتانۍ سۭتۍ تِم ٲسۍ دَپان ہتا یار سون کیٛاہ ؤنۍزِس وۄنۍ، رۄبَن فِرلی ؤلہِ والہِ دیا ؤلِل مومِنیٖن یوم یقوٗمُل، اللہ تعالیٰ چھُ دَپان گژھ تِمن تہِ کوٚرمَے مغفرت، فرماوان چھِ حضرت رسول اکرم یِم عرفاتَس منٛز چھِ یِمن چھِ سارنٕے مغفرت گژھان، کیٛاہ چھُ گژھان، کیٛاہ چھُ گژھان یِمن، فرماوا حضرت رسول اکرم صٲب یُس عرفات کِس مٲدانس منٛز وَنہِ مےٚ گژھیا مغفرت، بہٕ چھُس بوٚڑ گۄنہ گار، فرمو یہِ چھُ بدتریٖن گۄنہ گار، یہِ چھُ اَمہِ دۄہ چھُ سارنٕے گژھان مغفرت، اَمہِ دۄہ چھُ، اَمی دۄہ چھُ ؤرۍ یَس منٛز نٔیمہِ ذِلحج پان ژَٹان تہٕ بہٕ چھُس میٚژ مَتھان شیطان، پَتہٕ چھُس وَنان بہٕ یِم چیلہٕ چھُس یِوان اَکا یہِ کُس تاوَن پیٚو، یہِ کیاہ گوٚو، بہٕ چھُس اَتھ ژےٚ ؤرۍ یَس منٛز کٲشِر یہِ گٔے کیاہ ژےٚ، تۄہہِ چھُنا پَتہ کۭتیٛن کَرورَن گوٚو آز مغفرت، تُہۍ کَتہِ چھِ وۄنۍ نیٖرِو دَوان دَوان، یِم نیرنو یورٕ أڑۍ رٔٹِوُکھ اِیَرپوٹَس پٮ۪ٹھ، أڑۍ رٔٹِوُکھ ڈیرَن پٮ۪ٹھ، أڑۍ رٔٹِوُکھ بازرَن منٛز، یہِ چَدٕ کٔرِوُکھ ییٚتی خٲلی، تور مہٕ جانٲیِو مغفرت ہٮ۪تھ مہٕ دِیِو گَرٕ گژھنہٕ، تَوَے کِنۍ چھُکھ پَتہٕ وَنان ٹرٛالی لٔج نہ اَتہِ اِیَرپوٹَس جِدا، یہِ چھُ ٹرٛالی تھاوان أتھی، وٲرِ ٲس مےٚ کُنہِ ٹھوٚک مۄکلیو آشاٹا دَپان مۄکلو مۄکلو، حج کرنا آسان، حج بَچانا بہت مُشکِل ہے، ہسی مزاق کی باتیں نہیں سُنا رہا، تجرُبے کی باتیں سُنا رہا، فرمو رسول اَمہِ دۄہ یُس وَنہِ مےٚ گژھِ ہا مغفرت، اَمہِ دۄہ چھُ تَمامَن گژھان مغفرت، اَما سالٕے أنِن وۄنۍ ہیٚکہِ نہٕ کِہیٖنۍ، پَتہٕ فرماوان چھِ حضرت رسول اکرم اَتہِ چھِ زٕ نٮ۪ماز پَرنہِ کٔژ، فرض پوٚرُن مِنَس منٛز پیشَن تہٕ ظہر چھُس پَرُن کَتہِ مِنَس منٛز، تَمہِ پَتَن چھُ ظہر، پَتَن چھُ آفتاب لوسَس تانٮ۪تھ وقوٗف عرفہ، ییٚمِس یہِ آو تٔمِس آو حج، حجَس چھِ ترٛےٚ فرض، کٔژ فرض، احرام لاگُن، سُہ لوگُن سٔتۍ مےٚ کَتہِ، بیٚیہِ نِیَتھ کَرٕنۍ تہٕ بیٚیہِ کوٚرُن تلبیا، یہِ کوٚرُن کَتہِ خانے کعبَس منٛز، دوٚیِم فرض چھُس شامہٕ برونٛٹھ برونٛٹھ تام واتُن کوٚت، وقوٗف کَرُن عرفاتَس منٛز، کٔژ گٔے زٕ، ترٛیِم پَنٕنۍ پَتہٕ مۄکلیو، ساڑَن ژۄن گٲنٛٹَن چھُ اَکہِ دۄہ، جوٗنُک چھُ رٮ۪تھ، کَہہ رٮ۪تھ چھِ گرمی، شیٹھ چھا سَتَتھ چھا، بیٚیہِ سیٚکہِ سۭتۍ سۄ ٹَکرٲیِتھ سۄ ٲس بَنان اَکھ ہَتھ تہٕ وُہ ٲس سۄ بَنان پُلَس، اَمہِ پَتہٕ چھُ ناکَے کُسوَس پٮ۪ٹھ نبی پاک احرام گٔنڈِتھ دُعا کَران جبل رحمت کِس دامنَس، کٔژَن گٲنٛٹَن، یہِ ہوج چھُنہٕ أڑِس گٲنٛٹَس سۭتۍ اَتہِ دَران، فقط کھے ہا تہِ چیٚیہِ ہا، یہِ وٕچھ ہا فُٹ پاکٮ۪ٹ ما وٲتۍ بادشاہَس، تَم مُمرٲے ٲس یہِ کھٮ۪وان چھِ، أکیٛاہ کٔژ تام گٲنٛٹہٕ چھِ، ساڑ ژور گٲنٛٹہٕ پوٗرٕ مُت گٔژھِتھ سَتھ بےٚ قرٲری فِدا،
کران یتھ پٲٹھۍ ژےٚ کران یتھ پٲٹھۍ منٛگان منٛگان تہٕ قریٖب چھُ یِوان آفتاب لوسنَس جبریٖل امی ناو سٲری چھِو ییٚتھۍ جبریٖل امی ناو یا رسول اللہ اللہ تعالیٰ چھِ سلام سوزان سوزس نہ تٔمۍ سٕے تہِ چھِ منٛگہٕ منٛگہٕ کَرٕنۍ بیٚیہِ کٔمِس تہِ کٲنٛسی تَگہِ نہٕ تِژھ منٛگہٕ منٛگہٕ کَرٕنۍ اللہ تعالیٰ چھِ سلام سوزان اچھا ٹھیٖک چھُ سلام سوزان اللہ تعالیٰ چھِ بشارت تہِ سوزان یا رسول اللہ کیٛاہ بشارت اِن اللہ قد غفر علی اہل العرفات اللہ تعالیٰ ہن کوٚر نہ یِمن عرفات کٮ۪ن سارنٕے مغفرت اِن اللہ قد غفر علی اہل العرفات اللہ تعالیٰ ہن حظ کوٚر نہ یِمن عرفات کٮ۪ن 124,000 چھِ سارنٕے مغفرت خۄش گوٚو حضرت رسول اکرم بِلا بِلال ووٚنمَے اوس زُو کیٛاہ حظ یِمن صحاب صٲبٕے سٲری زارٕ پار کران منٛگہٕ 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 یِمن صحاب صٲبن دوٚپ ناد چھُ دِوان حضرت رسول تِم سٲری صحاب آیہِ جبریٖل احمد کِس دامنس تل شبہِ نبوتس گتھ کران ٲدۍ پوپٕرۍ بیٖٹھۍ أنۍ ییٚتہِ سٲری یا رسول اللہ کیٛاہ حظ اَسہِ کیٛاہ حظ حُکُم چھُ وٕنۍ چھُ آفتاب لوسنَس کیٚنٛہہ مِنٹ اوٚڑ گٲنٛٹہٕ چھا کوتاہ چھا صحاب صٲبو وُنۍ وُنۍ آو مےٚ جبریٖل امیٖن اہن حظ اللہ تعالیٰ ہن سوٗز مےٚ سلام شوٗبیٖنا کَم پان ژوٚٹ حبیٖب چھُ حظ نہ صلی اللہ علیہ وسلم سوزِنۍ حظ اَدٕ کیٛاہ کٔنۍ وۄنۍ گٔے صحاب صٲبو بیٚیہِ سوٗزنَم بشارت کیٛاہ حظ بشارت سوٗز اللہ تعالیٰ ہن اللہ تعالیٰ ہن فرمونم اِن اللہ قد غفر علی اہل العرفات اللہ تعالیٰ ہن کوٚرنے تمام عرفات کٮ۪ن حٲضریٖنن مغفرت کٔژ چھِ 124,000 صحابہٕ گٔے خۄش الحمدُاللہ مغفرت ہا گوٚو تِمن ٲس پتہ مغفرت کَتھ چھِ وَنان رحمت کَتھ چھِ وَنان خۄداے سٕنٛز فاروق اعظم اوس بَڑٕ رضی اللہ تعالیٰ عنہ سُہ اوس عقلہِ وول تٔمۍ کوٚر عرض یہِ شور کَتہِ ان کو بتاو نہ خاموش رہے فاروق اعظم رضی اللہ تعالیٰ عنہ یا رسول اللہ صلی اللہ دوٚپمَے یہِ مول تہٕ موج اللہ تعالیٰ نے ووٚننے قد غفر علی اہل العرفات اللہ تعالیٰ ہن کوٚر عرفات کٮ۪ن سارنٕے مغفرت کَرِ نہٕ تہٕ اَدٕ کیٛاہ کَرِ 3.5 گٲنٛٹن گٔے حظ کَم بیکٲری تہٕ بے چٲری کَم دُعا مٔنٛگِتھ تَتھ گرمہٕ کرایہِ منٛز عٲرق اوسُے پَسپان جبیٖنہِ نازنیٖنَس تہٕ بدنہِ نازنیٖنَس صلی اللہ علیہ وسلم چٲنۍ بیقرٲری تہٕ کیٛاہ چھِ وَنان یہِ چٲنۍ یہِ محنت تہٕ چٲنۍ یہِ منٛگہٕ منٛگہٕ کَرِ نہٕ اللہ تعالیٰ بیٚیہِ صحاب تہِ منٛگان کَرِ نہٕ اللہ تعالیٰ مغفرت اَدٕ کیٛاہ کَرِ مگر سوال حظ چھُ یا رسول اللہ صلی اللہ علیہ وسلم یِم اَسہِ منٛز چھُو تُہۍ اَسہِ منٛز ٲسۍ صحاب صٲب دعا منٛگوٗ تہٕ اَسہِ کوٚر اللہ تعالیٰ مغفرت مگر یِم قیامَتَس تام یِنے نہ چٲنۍ داغدار یَتھ عرفات کِس مٲدانَس منٛز تِمَن منٛز ما آسَکھ تُہۍ أسۍ ما آسو تِمن منٛز تِم آسن گۄناہگارٕے بیبَس تہٕ بیکَس تِمن کیٛاہ حظ معاملہٕ کَرِ یا اللہ تعالیٰ یا رسول اللہ اَسہِ کون مغفرت مگر تِمن کیٛاہ کَرِ تِمن منٛز ما آسو تُہۍ یِم ہستی ما آسن تَتہِ تِمن ما آسہِ درد خواہ منٛگن وول آ تِم آسن کھٮ۪ن چٮ۪نَس سۭتۍ آوٕرۍ تَتھ کیٛاہ بَنہِ تِمن دۄہن تِمن کوٚر عُمر یہِ خیال آو مےٚ تہِ مےٚ ووٚن جبریٖل جبریٖل اگرے آز کوٚرُن اَسہِ مغفرت تِم قیامتس تام میٲنۍ آسن تہٕ تِمن سۭتۍ کیٛاہ معاملہٕ کَرن تورٕ آو اللہ تعالیٰ روٚنُم جبریٖل امیٖنن بیٛاکھ بشارت یا رسول اللہ سٕنٛز اللہ تعالیٰ چھُے فرماوان یِم تہِ یور یِن مٲدانہِ عرفاتس منٛز اگر تِمن کوہِ کافَس سُمب آسن تمام پہاڑن سمندرن تہٕ کیٛاہ چھِ وَنان دٔریاوَن ہِنٛدۍ تہٕ تارکن ہِنٛدۍ گۄناہ آسن تِمن مگر تِہُنٛد دِل آسہِ شِرکہٕ نِشن مُنزہ تہٕ پاک أمۍ مےٚ مدیٖنہٕ کہِ تاج دار ژےٚ سۭتۍ چھُس وعدٕ کران عرفات کِس مٲدانَس منٛز کَرکھ سارنٕے گۄنہن مغفرت کیٛازِ کیٛاہ تِمن چھِ دَ کیٛازِ کیٛازِ تُہُنٛد یہِ 3.5 گٲنٛٹن سٹسٹ اَمہِ کوٚرُکھ نہ پاسٕے یُس خٲلی تۄہہِ 3.5 گٲنٛٹن تُہۍ چھُو وَدان وَدان اُمت تہِ خٲطرٕ اَمہِ کَرہوکھ نہ پاسٕے اَمہِ کَرہوکھ نہ لِہاظے اَمہِ کی برکت کَرٕ بہٕ تِمن تہِ مغفرت مگر شِرکہٕ نِش گژھِ آسُن تِہُنٛد دِل پاک چاہے کۭتیٛاہ گۄناہ آسن لِہاظا چھُ اَمہِ دۄہ آسان یقیٖن تھاوُن مےٚ گوٚو مغفرت گوٚوا مغفرت کِنہٕ کِنہٕ کَتہِ گوٚوا گوٚو نہ مغفرت مۄکُر چھُ گژھُن مۄکُر چھُ گژھُن پَتہٕ چھُ نیرُن اَتہِ اَتہِ چھُ نیرُن شام نٮ۪ماز چھَنہٕ پَرٕنۍ
نِگٹہِ گٔژھِتھ چھِ اَتہِ یور، تَتہِ چھِ بارکہٕ گژھان بنٛد، یورٕ کھسان چھُ مُزدلِفہ، کوٚت چھُ گژھُن؟ ہے بوٗزسا حاجو، کوٚت چھُ کھسُن؟ سٔتمہِ تٲریٖخ لٲجِن احرام، لبیکا چھُ چالو، اوٗٹھمہِ چالو، نٔیمہِ چالو، راتھ کیُتھ چالو، صُبحس تام چالو لبیک، ووت کیٛاہ چھِ وَنان مُزدلِفہ، تَتہِ چھِ مُزدلِفہ پَنٕنۍ زٕ رکعت زٕ نٮ۪ماز، شام شام مغرب تہٕ عشاء، اکھ بانٛگ زٕ تکبیٖر، پَران نٮ۪ماز، اَمہِ پَتہٕ چھِ کَران کٲم، اَمہِ پَتہٕ چھِ أمِس کَنہِ پھٔلۍ جمع کَرنہِ، کٔژ؟ سَتَتھ، کٔژ؟ رٮ۪نٛٹہٕ پھٔلِس، نہ رٮ۪نٛٹہٕ پھٔلِس نہٕ، نہ یہِ چَنہٕ پھٔلِس سُمب، مَٹر پھٔلِس سُمب، مَٹر پھٔلِس سُمب بَجہِ کَنہِ نہٕ چَنہٕ پھٔلِس یا مَٹر پھٔلِس سُمب کَرنہِ جمع، گۄژِ لیٚن اَتھ منٛز تٔتھۍ منٛز تھٲے، اَمہِ پَتہٕ چھُ یِوان پٮ۪وان أمِس اگر سۭتۍ آسٮ۪س کیٚنٛہہ فرٛوٗٹ ووٗٹ، اَمہِ پَتہٕ چھُکھ تَتہِ کھٮ۪وان، اَمہِ پَتہٕ یِتھُے کھیوٚن اَمہِ پَتہٕ چھُ شۄنٛگان، شۄنٛگُن کَتٮ۪تھ چھُس؟ مُزدلِفَس منٛز چھِ قٲلیٖن، مِنَس منٛز چھِ قٲلیٖن، عرفاتَس منٛز نَدار، پَتہٕ چھُ پَنُن شیٖٹ ترٛاوُن، مُزدلِفَس منٛز کَتہِ شۄنٛگُن؟ کَنٮ۪ن پٮ۪ٹھ، کَتہِ پٮ۪ٹھ چھُ کَتہِ چھُ ہُپٲرۍ چھُ ژھیوٚنمُت یہِ، سٔتمہِ تٲریٖخ پٮ۪ٹھ چھُ مےٚ ڈاک گوٚمُت، یُتھُے اَتہِ چھُ ترٛاوان لَر، یِم گٔے تور تِم دِنو شہادت، یِم گٔے تِم وٕچھَن اِنشاء اللہ، اللہ تعالیٰ دَپان مَلکَن مَلکو یہِ حظ چھِ آمُت شہرٕ پٮ۪ٹھ پوٚژھ، أمِس حظ گوٚو ڈاک، ہَتا راتھ اوس ٲدۍ اوس عرفات، راتھ اوس عرفاتَس منٛز ڈاک حق اوس وَدان وَدان، ہے مَلکو گٔژھِو جَنتہٕ منٛز أنِو أمِس ڈَنلو پِلو، ییٚمیُک أنٛدرِم أنٛدرِم کیٛاہ چھِ وَنان ڈَنلو پِلو، بَدَل آسہِ تَتھ مَٹرَسَس نَپ، کیٛاہ آسٮ۪س کیٛاہ آسٮ۪س تٔتی أنۍ ژٕ فِکرِ، ییٚمہِ ساتہٕ واتَکھ نہ عرفات أتی نہ مُزدلِفہ أتی تٔتی یی فِکرِ، اَمہِ پَتہٕ أنۍ زِ شۄنٛگان چھِ گٲنٛٹَس یا ڈۄڈَس گٲنٛٹَس أمِس نِنٛدٕر یِوان، کٔژَن مَلَک چھِ أمِس زَن وَسان ہیٚرِ زَن چھُس مۄٹھ دِوان، ڈۄڈِ گٲنٛٹہِ پَتہٕ چھُ باسان ہے بِلکُل فِرٛی، سُہ پرٛژھ حاجا، سۄ چھَنہٕ نِنٛدرٕے چھَنہٕ کُنہِ جایہِ یِوان یُس نِنٛدٕر اَتٮ۪تھ یِوان چھِ، اَکھ چھُ آسان مَٹرَس تہِ تورَے، بیٚیہِ چھُ آسان مۄٹھ تہِ بۄنٛٹھ دِنہٕ خٲطرٕ تہِ پٔرِس تہِ تورَے، چھُ گژھان بیٚیہِ صُبحس یہِ چاک، اَتہِ پوٚرُن صُبحس، اَتیُک یہِ اَتیُک اَتیُک کیٛاہ چھِ وَنان نَے وقوٗف کیٛاہ چھُ؟ فجر نٮ۪مازِ پَتہٕ اِشراقَس تام، فجر نٮ۪مازِ پَتہٕ تَتہِ چھِ سٲری ژَلان، ژٕ ژٔلۍ زَنہٕ مےٚ، ژٕ کٔرۍ زِ تی یہِ حضرت رسول اکرمو کوٚر، سُہ اوس پَنٕنۍ تَگَن دِنی، کُس کُس کیٛاہ گژھی، تِم ٲسۍ تَن بٔڑۍ بٔڑۍ شیخ، ژےٚ کیٛاہ تِمَن سۭتۍ بَڑان، اَمہِ پَتہٕ سَتَتھ تُجَن چھُ درٛاو ووت، اللہ تعالیٰ چھُس دَپان میٛانہِ بَندا ہے ژٕ ہا چھُکھ مےٚ نبی صٲب مٔتی سوز، ہے حضوٗرَن ہا چھُ ڈاک گوٚمُت، ییٚتہِ ژےٚ چانہِ خٲطرٕ دُعا کَران کَران، ہے مےٚ ہا چھِ تِمَن ہا چھِ زَبردَست چٲنۍ فِکِر، مغفرت کَتہِ گوٚو؟ کٔژمہِ؟ ہے کَتھ تھاو تَیار کٔر کٔژمہِ؟ اَتہِ چھُ زَبان اللہ تعالیٰ میٛانہِ بَندا وۄنۍ ہا چھُے ژےٚ نیرُن، وۄنۍ ہا کوٚرمَے مغفرت، مگر ژےٚ چھی نہ زٕ دُشمَن سۭتۍ، کٔژ دُشمَن؟ اَکھ چھُے اَندَر، اَکھ چھُے نٮ۪بَر، اَندَر چھُے نَفَس، نٮ۪بَر چھُے شیطان، یِم ڈالنَے بیٚیہِ ژٕ، وۄنۍ کٔرِوے مےٚ ژےٚ مغفرت، مگر یِم ترٛاونَے نہٕ، أمۍ چھُے چیلینج کوٚرمُت شیطانَن، لِہذا ڈالنَے، وۄنۍ کانٛہہ خرچہٕ کٲم پَرواے ما بَرٕ، اَتہ مےٚ چھِنا پَتہ ژٕ کٔمۍ سُنٛد ٹٲٹھ، ژٕ کٔمۍ تٔمِس ٹٲٹھِس نبی سٕنٛز ٹٲٹھ اوٚنمُت چھِ، چانہِ خٲطرٕ کیٛاہ چھِمو کوٚرمُت، پَگاہ کیٛاہ وَنہٕ بہٕ تِمَن، مےٚ کیٛاہ معاملہٕ کوٚر چٲنِس اُمَتَس، نیر دَوان دَوان تُلمَس سَتھ کھٔلۍ، سَتھ نہٕ بٔلکہِ دَہ، کٔژ کٔژ وات أمِس بٔڑِس شیطانَس، کیٛاہ وات لاے أمِس کَنہِ، دَہ کیٛازِ اگر اَتھٕ منٛز کانٛہہ تہِ یی ؤسۍ یہِ چھَنہٕ کھالٕنۍ، یہِ گٔے مَکروٗ، یا کٔنۍ لٲیِتھ یا یہِ کٲنٛسہِ کَلَس، یہِ تہِ گٔے مَکروٗ، یہِ چھُ اَکھ ہَتھ تہٕ وُہ فٕٹہٕ لَب، پٕنٛژٕ فٕٹہٕ تھوٚد، تَتہِ پٮ۪ٹھ ہُتھ ہُتھ پٲٹھۍ یوٚتانۍ تانۍ چھِ گیپ، تَتھ چھِکھ لَگٲمٕتۍ یِم مَٹرَس، تٔتی پٮ۪ٹھ چھِ لاگٕنۍ بِسمِ اللہِ اللہ بِسمِ اللہِ اللہ بِسمِ اللہِ اللہ فقر، نیر بہٕ کَرٕ ژھٕن أمِس شیطانَس سۭتۍ یارَس ژٔٹِتھ، یُتھُے شیطان نِش ووت چھُ لایا کَنہِ کُنہِ سۭتی سۭتی، بِسمِ اللہِ اللہ اکبر، کٲشِر پٲٹھۍ چھُ وَنان یاد تھٲیِو، شیطان ناراض رحمان رٲضی، شیطان ناراض شیطان ناراض، یعنی شیطان ژوٚٹ مےٚ رحمان روٚٹ مےٚ، شیطان ژوٚٹ مےٚ کٲشِر پٲٹھۍ، اکھ بُزرگ اوس واریاہ زیادٕ وَدان، تٔمۍ ووت نہٕ کُنہِ جایہِ أتِتھ اوس وَدان، کٔمۍ تام ووٚنُس ہے پَتہٕ دوٚپنَس ہے ژٕ حظ اوسُکھ یارٕ
کَنہِ لاینہِ وِزِ سَکھ رٔمی جَمار ییٚمہِ ساتہٕ کٔرِتھ ژےٚ ووٚدُتھ تَتھ سۭتۍ تہِ کیٛاہ دٔلِل دوٚپ لو بہٕ کیٛاہ وَنو تۄہہِ پانٛژتٲجِہَن ؤرِیَن ہُنٛد یار اوسُم ژَٹان کھٔژَن ؤری أمِس پَتہٕ چھُس پانٛژتٲجِہَن ؤرِیَن کیٛاہ چھُنا پھیوٗرمُت یہِ اوس برونٛٹھ برونٛٹھ تہٕ بہٕ اوسُس پَتہٕ پَتہٕ پَنٕنۍ زِندگی ٲس مےٚ أمۍ سٕے حوالہٕ کٔرمٕژ پانٛژتٲجِہَن ؤرِیَن اوسُس أمۍ سُنٛد یار ژَٹان أمۍ سٕے اوسُس اَکھ اَکھ ہے ووٚنمَے ہے وَنان یی زَن مےٚ ہے شیطانا ہے وَنان یی زَن ہے مےٚ گوٚو راتھ مغفرت بَلایہِ لَگے ہے مےٚ ژٔٹ ژےٚ سۭتۍ یارَس مےٚ ژٔٹ ژےٚ سۭتۍ یارَس وَنان یی زَن مےٚ بَلایہِ لَگے ہے مےٚ گوٚو راتھ مغفرت پٕنٛژٕہَن ؤرِیَن ہُنٛد یار اوسُم ژَٹان سہل کَتھا چھَنہٕ لنٛگوٗٹھ یار اوسُم پَتہٕ چھُس دَپان نیرمَن دَوان دَوان گژھ کوٚت گژھ مۄکلیو اَمہِ ساتہٕ کٔنۍ ہیٚژٕم لایِنۍ لَبَے کا پَرُن گوٚو بنٛد اَمہِ پَتہٕ پھیرِ خانے کعبَس کُن کَرِ بُتھ کَرِ دُعا تَمہِ پَتہٕ درٛاو اَتہِ وۄنۍ چھُس وۄنۍ مِنا کوٚت کوٚت چھُس گژھُس بہٕ مِنَس منٛز کوٚت چھُس گژھُن مِنَسٕے منٛز گژھُن چھُس وۄنۍ کوٚت قۄربان گاہ کیٛاہ چھُ گژھُن نیرو شیطانا مۄکلیو راتھ گوٚو مغفرت وۄنۍ مۄکلیو دٔہمہِ مۄکلیو شیطان نیر وۄنۍ گژھ وۄنۍ کوٚت قۄربان گاہ یلا قۄربان گاہ کیٛاہ چھُم کَران اَتہِ لَگاو شرٛاکھ یہِ نہ چھے نہٕ لَگاوٕنۍ ووٗنٛٹَس یہِ نہ چھَنہٕ لَگاوٕنۍ دانٛدَس یہِ نہ چھَنہٕ لَگاوٕنۍ کَٹَس شرٛاکھ یہِ چھُ نفسَس شرٛاکھ لایہِ کیٛاہ چھِ لایہِ لایہِ نفسَس شرٛاکھ نیر دَوان دَوان یہِ نہٕ کَٹَس دیُم دَپ ژےٚ گٔے یہِ راے کَٹَس نہ نفژَن کٔرنَم عدل تہٕ بدل نفژَن کٔرنَم زدل شے نفژَن لوٗرِم کرٛیہِ ہِنٛدۍ کَدل نفس میون شیطانَس بدل آو نفژَن مورُس واے کھٔٹِتھ روٗدُم گٹے اَتھِ ہے یہِ ہیٚم کَرتَل واے سَکھِ لایہِ أمِس أمِس وَن نفژَس نفژو ژےٚ ہا کوٚرتھَس بہٕ یِمَن پَنٛژٕہَن ؤرۍ یَن ہایہِ تہٕ زایہِ اوٚتام بہٕ اوسُس جہنم کِس نارَس تام ووتمُت اوٚتام آزا کوٚرنَم خۄدایَن گوٚو نہٕ زیوٗت عرفات اوٚتام راتا گوٚو مےٚ مغفرت مفژو بہٕ اوسُس ہے آز تام پَتہٕ پَتہٕ پَکان ژٕ اوسُس مےٚ اِمام بَنُن بہٕ اوسُس صُبحَس دَپان گۄڈٕ صُبحَس فجر پَتہٕ مےٚ اوسُس پَران رٔجیٖتُ بِاللہِ رۄبَن وَبِ اِسلامی دیٖنَن وَبِ سیدنا محمد صلی اللہ علیہ وسلم نبیَن وَ رسوٗلا وَبِ القُرآنہِ اِمامَن صُبحَس اوسُس پَران قۄران میون چھُ اِمام مگر دۄہلہِ اوسُس ژٕ بَناوان نفژو ژٕ اوسُتھ اِمام بَناوان ژےٚ پَتہٕ پَتہٕ اوسُس پَکان قۄران اوسُس قۄرانَس کُن اوسُس تھر کَران نفژو آزا کَرے بہٕ ژےٚ خۄش آزا ترٛاوَتھ نہٕ بہٕ ژٕ آز کَرے بہٕ خۄش بَنان پَکَے نہٕ مےٚ ژےٚ پَتہٕ پَتہٕ بہٕ پَکہٕ قۄرانَس پَتہٕ پَتہٕ کیٛاہ گوٚو مغفرت کَتہِ مِلیو یِمَن چھِ دٔج یَتھ منٛز مغفرت کَتہِ مِلیو مغفرت مِلیو نفس کَتہِ موٗد شیطان کَتہِ موٗد شیطان کَتہِ موٗد نفس کَتہِ موٗد قۄربان گاہَس منٛز موٗد نہ وۄنۍ حظ چھِ أمِس خبر مےٚ تَگان چھا سَمجاوٕنۍ نہ روٗد مےٚ أمِس گۄناہ نہ چھُ أمِس وۄنۍ شیطان سۭتۍ نہ چھُس نفس سۭتۍ کیُتھ چھُ وۄنۍ ہے چھُنا ترٛیِم فرض کیٛاہ چھُ تَوا چھِ بٔڑۍ پَہَم یُس راتھ تام یہِ رٮ۪تَس تَواف اوس کَران تَتھ اوس کَران سَتھ چَکَر وۄنۍ چھا ژۄداہ کَرٕنۍ بٔڑۍ پَہَم ہے یِمو حج کوٚرمُت تِمَے دِو سا آلو وۄنۍ چھِ ژۄداہ کَرٕنۍ شَتوُہ بوس چھُس کَرٕنۍ اَدٕ کیٛاہ سَوا مَروا چھا دۄیہِ ترٕٛہ کَرٕنۍ اَدٕ کیٛاہ یہِ راتھ اوس کَرُن راتھ تہِ ییٚلہِ راتھ اوس کَرُن یہِ چھُ آز تہِ کَرُن اَتھ کیٛازِ پیوٚو راتھ پیوٚو ناو راتھ کِس طوافَس پیوٚو ناو طواف آز کیٛازِ پیوٚو اَتھ ناو طوافہِ زیارت یہِ چھُ ترٛیٚیِم فرض اگر نہٕ یہِ فرض کَرِ پوٗرٕ اگر ہمبستری سۭتۍ پنٛنہِ خانٛدارنہِ چھُ کَران تٔمِس سۭتۍ چھُ یہِ زِنا کَران قیامَتَس تانۍ یہِ چھُس فرض ترٛیٚیِم اَتھ کیٛازِ پیوٚو ناو یہِ مےٚ ما ووٚنُس یہِ فرموٗس حضرت رسول اکرم اوسُس کیٛاہ چھِس وَنان طوافہِ تہِ کیٛاہ وُچھ راتھ تہِ ٲسۍ تِمَے طواف آز تہِ تِمَے اَتھ راتھ ٲسۍ سَتھ چَکَر تِمَے بوس تِم راتھ ٲسۍ سَتھ بوس آز ٲٹھ بوس آز تہِ تِمَے بوس آ راتھ تہِ اوس رُکناونہِ حجر اسوَر پٮ۪ٹھ بوس چھِ چَکَر آز چھِ یہِ تیٚلہِ ییٚلہِ نہٕ کِہیٖنۍ بَدلیو اَتھ کیٛازِ پیوٚو ناو طوافہِ زِیارت بُزرگو دوستو یہِ فرموٗس حضوٗرو مےٚ چھُمَس نہٕ ووٚن زِیارت چھِ وَنان زِیارت کَتھ وَنان زِیارت چھِ وَنان ژٕ چھُکھ مےٚ وٕچھان اَتھ کیٛاہ وَنان اَتھ کیٛاہ وَنان راتھ یِم طواف ٲسۍ گویا گویا بہٕ چھُس سَمجاونہٕ خٲطرٕ گویا یِم راتھ طواف ٲسِو کَران گۄناہ ٲسی سۭتۍ شیطان اوسُے سۭتۍ
نفس اوسُے سۭتۍ. اے میانہِ بندہ، آز چھُے گۄنہن مغفرت گوٚمُت نٔے، دٔہمہِ گوٚو شیطان تہِ ختم تہٕ نفسس تہِ لگٲوٕتھ شراک، نہ ژےٚ نفس سۭتۍ نہ ژےٚ شیطان سۭتۍ نہ ژےٚ نیر، گژھ وۄنۍ کھس میٲنِس گرس، وۄنۍ کرکھ نہٕ ژٕ میانٮ۪ن گرِکٮ۪ن تِمن میٲنِس گرکٮ۪ن تِمن کرہنٮ۪ن کنٮ۪ن کرکھ نہٕ ژٕ وۄنۍ بوسہٕ یا یہِ شری کرشنن طواف، بٔلکہِ کرکھ ژٕ وۄنۍ میٲنِس وجوٗدس طواف. کتھ کرکھ ژٕ، وۄنۍ گژھی ژےٚ فرق گژھٕنۍ. وۄنۍ چھُس حضرت رحمانس پتہٕ بہٕ پان منٛدان، بہٕ چھُس یِمن کنٮ۪ن پان منٛدان، وۄنۍ گژھی ژےٚ گژھٕنۍ فرق. ژےٚ گژھی ژےٚ گژھی اتہِ زیارت وۄنۍ گژھٕنۍ، اتہِ گژھی ژےٚ گژھی دِلٕچ کٲفیت بدلٕنۍ. راتُک طوافس ٲس کٲفیت ٲس، أزکِس طوافس گژھِ کٲفیت بدلٕنۍ. وۄنۍ گژھی ژےٚ میون دیٖدار میلُن، نیر کھس وۄنۍ. راتھ ٲسی یِم سٲری چیٖز، ژےٚ کیاہ باسی بہٕ کُس چھُس تہٕ میٲنۍ عظمت کیاہ چھِ؟ وۄنۍ مۄکلٲے مےٚ یِم سٲری، نیر وۄنۍ چھُکھ صافہٕ پاک، گژھ کر میانہِ گرٕچ کر ژٕ زیارت، کھس وۄنۍ طوافہِ زیارت کرنہِ. طوافہِ زیارتس منٛز کیاہ چھُ کرُن؟ تِم پلو ٲسۍ تنس ییٚمہِ ساتن پتہٕ ہُتہِ کیاہ چھُ نہ ہُتہِ نہ کتھ چھا سمجھ یِوان؟ ییٚمِس یہِ طوافہِ زیارت گژھِ نہ یِہوے گوٚو حج، ییٚمِس روب میلہِ. نتہٕ آسہِ میانہِ پٲٹھۍ تمہِ پٲٹھۍ لٔکیر گاہ فقیٖر ہسا کیاہ تتھ خٲر. یُتھُے راتھ کنٹہِ لایَن بٔخشِش شیطانس بٔڑِس سَتھ کَنہِ، یی واپَس کَرِکھ تَتھ مےٚ قۄربٲنی، قۄربٲنی کٔرِتھ کَرِ کٔرۍ کٔژھِنۍ یہِ پَلو کٔڑِتھ، قمیٖز یزار آسٮ۪س سۭتۍ تُلمُت، کَرِ غسُل، لاگہِ قمیٖز یزار، دی ٹوٗپۍ، ٲترا ؤترا مَتھِ، وۄنۍ چھُنہٕ پَرواے کیٚنٛہہ. اَمہِ پَتَن چھُ کھَسُن طوافہِ زیارت کَرنہِ، سُہ کَرو اِنشاء اللہ. بہٕ چھُس بہٕ بیش مٔدیٖنُک پَگاہ وَنُن، بہٕ کَرٕ ایٚڈجَسٹ کَرٕ تہِ تہٕ پَگہٕے. وقت ووت تا قریٖب تہٕ بُزرگو دوستو، اَمہِ پَتَن چھِ أمِس کَرٕنۍ کٲم، قۄربان گٔژھِتھ چھِ أمِس پَلو کَڑٕنۍ، یا اگر تَمہِ پَتَن یہِ قۄربان کوٚرُن، قۄربان کٔرِتھ چھُ أمِس کیٛاہ چھِ وَنان پَتہٕ حلق کَرُن. کیٛاہ چھُس کَرُن؟ کیٛاہ چھُس کَرُن؟ مَس کاسُن. کیٛاہ چھُس کاسُن؟ مَس کاسُن. ییٚلہِ مَس کاسہِ، مَس کاسہِ، احرام کَڑِ، قمیٖز یزار لاگہِ، بیٚیہِ پنٛنٮ۪ن پَلوَن منٛز ٲتٕر ؤتٕر تہِ مَتھِ، پَتہٕ ییٚلہِ ٹایم یِیَس اَمہِ پَتَن، اگر دٔہمہِ آسہِ ٹایم تہٕ کھَسہِ، دٔہمہِ چھِ کَنہِ لاجنہِ ظہرٕ برونٛٹھ برونٛٹھ، پَتہٕ اگر ٹایم آسہِ تیٚلہِ کھَسہِ حرم، تَتہِ کَرِ کیٛاہ چھِ وَنان طوافہِ، کیٛاہ کَرِ؟ تۄہہِ آسہِ طوافہِ زیارت. سُہ گوٚو اِنشاء اللہ آیِندٕ طوافہِ زیارتَس منٛز کیٛاہ کَرُن چھُ، پَتہٕ دۄن دۄہَن کیٛاہ چھُ کَرُن، سُہ وَنو پَتہٕ کَرو سۭتی مٔدیٖنُک سفر. اللہ تعالیٰ کٔرِنو حج مبروٗر، حج مقبوٗل کٔرِنو اللہ، اللہ تعالیٰ کٔرِن تُہُنٛد یِم تور گژھن، اللہ تعالیٰ کٔرِن تِمن کٔرِن اللہ تعالیٰ پَنٕنۍ تربیت، پَنٕنۍ دستگیٖری اَتھ رٔٹِتھ کَرنٲنَکھ سارے کامہِ. یِم نہٕ تور گٔے، اللہ تعالیٰ واتنٲیِن تِمن بار بار. بہٕ وَنہٕ مےٚ حظ چھُ بٮ۪مار، أچھَن چھُس تکلیٖف، صاحب زاد عازِم چھُس ناو، مسجِد چھِنہٕ پانٛژھ ہَتھ سُہ اللہ، أمِس آسہِ ڈاکٹرَس، تٔمِس تہِ آسٮ۪س فیٖس بَرُن. یا اللہ ژےٚ تہِ کوٚرنَے یَتھ مسجِدِ بوٚرنَے ژےٚ تہِ لول زارٕ پَر شِکرا، أمۍ سٕنٛدِس دٲدِس کَر دَوا، أمۍ سٕنٛدِس دٲدِس کَر دَوا، یِم بٮ۪مار تِمَن بخش، اُمت کٮ۪ن بٮ۪مارَن بخش، یِمو سوالہِ دعا خٲطرٕ کوٚرمُت تِمن بٮ۪مارَن چھُ، تمام بٮ۪مارَن چھُ، سانٮ۪ن بٮ۪مارَن چھُ، اُمت کٮ۪ن بٮ۪مارَن چھُ، سٲنۍ ہم تہٕ غم کاس، سختِیَن کٔر سہلتاس.